یہِ بچہٕ چھُ نشو نما لبان ماجہِ ہٕنٛدِ کۄچھِ اندر۔ یہِ بنہِ تی ییٚمِس موج ونہِ۔ أمۍ سٕنٛز تربیت تہِ آسہِ تی۔ الأم أعظم الناس أثرا في تكوين عقيدة الطفل۔ بچہٕ سُنٛد یہِ عقیدٕ درست تہٕ رُت بناونہٕ خٲطرٕ چھُ ماجہِ ہُنٛد اکھ عظیٖم تریٖن کردار۔ وأخلاقه، بیٚیہِ أمِس بچہٕ سٕنٛدِ اخلاق بناونس منٛز۔ کیازِ کہِ لأنها أقرب الناس إليه في أول حياته۔ شروٗعٕچہِ زندگی اندر چھُ ساروی کھۄتہٕ نزدیٖک أمِس بچس یِہوٚے پنٕنۍ موج آسان۔ لہذا یِژھ موج، تیُتھ آسہِ یہِ بچہٕ تہِ۔ گویا عقیدٕچ، رٕتہِ عقیدٕچ نشو نما چھِ أکِس شخصس پننی موج کران۔ أمۍ سٕنٛدۍ اخلاق، أمۍ سُنٛد عقیدٕ، یہِ چھےٚ أمِس موجی تشکیٖل دِوان۔ کیازِ ساروی کھۄتہٕ زیادٕ چھےٚ یِہوٚے موج ابتدٲیی زندگی تہٕ دورس اندر أمِس بچس نزدیٖک آسان۔ قال ابن القيم الجوزية، علامہ ابن قیم رحمۃ اللہ علیہ کران بیان، فرماوان، فمن أهمل تعليم ولده، ییٚمہِ شخصن پننِس بچس تعلیٖم دِنہٕ نِش، فمن أهمل تعليم ولده ما ينفعه، سۄ تعلیٖم یۄس تٔمۍ سٕنٛدِ خٲطرٕ نفع بخش ٲس، دِژٕن نہٕ، فقد أساء إليه غاية الإساءة، أمۍ کوٚر پننِس بچس سۭتۍ بڑٕ بُرٕ سلوٗک۔ یہِ چھُ ساروی کھۄتہٕ بُرٕ سلوٗک یِوان تصور کرنہٕ تہٕ ماننہٕ۔ الأم مدرسة الطفل الأولى۔ یہِ موج چھےٚ بچہٕ سُنٛد گۄڈٕنیُک مدرسہٕ۔ وفي حجرها تبنى شخصيته۔ أمۍ سٕے ماجہِ ہٕنٛدِ کۄچھِ اندر چھِ أمۍ سٕنٛز شخصیت رونما سپدان۔ وإيمانه وأخلاقه۔ بیٚیہِ أمۍ سُنٛد ایمان تہٕ بیٚیہِ أمۍ سٕنٛدٮ۪ن اخلاقن ہٕنٛز بُنیاد چھےٚ موج۔ يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا۔ علی رضی اللہ تعالیٰ عنہ اتھ آیت مبارکہ کِس شرحس اندر فرماوان، علموهم وأدبوهم، پنٕنۍ بچہٕ ہیٚچھنٲوُکھ، بیٚیہِ دِیِو تِمن ادب۔ اور یہِ اثر چھُ واضح یہِ چیٖز کران زِ کہِ یُس یہِ گرٕ چھُ، یہِ چھُ تربیت گاہ آسان أکِس شخصس۔ وقال عليه الصلاة والسلام: تنكح المرأة لأربع: ولمالها، ولحسبها، ولجمالها، ولدينها، فاظفر بذات الدين تربت يداك۔ اللہ تعالیٰ ہس کُن سٲری تعریف۔ درود رحمت نبی آخر الزمان صلی اللہ علیہ وسلم پٮ۪ٹھ۔ وراء كل رجل عظيم امرأة عظيمة۔ ہر أکِس عظیٖم فردس پتہٕ کنہِ چھُ أکِس عظیٖم خاتوٗنہِ ہُنٛد کردار آسان۔ یہِ چھِ مقولہٕ، یہِ چھِ فریز، یہِ چھِ معروف فریز۔ وراء كل رجل عظيم امرأة عظيمة۔ ییٚلہِ تہِ أسۍ تاریخ چھِ وٕچھان، عظیٖم قائدین، فاتحین، علماء تہٕ مصلحین، یِہنٛدۍ ناو چھِ تاریخ محفوظ تہٕ درج کران۔ مگر اکثر نظرٕ چھِ یِہنٛدٮ۪ن صلاحیتن پٮ۪ٹھ، مگر گہرٲیی سان ییٚلہِ مطالعہ کرنہٕ یی، تیٚلہِ چھُ یہِ معلوم سپدان یہِ زِ کہِ یِمن عظیٖم شخصیاتن پتہٕ کنہِ چھِ اکھ خاتوٗن کھڑا آسان۔ اسلامن چھنہٕ موج بس بچہٕ سٕنٛدِ نگہداشت تہٕ پرورش خٲطرٕ یوت تھٲومٕژ کینٛہہ، بلکہ یہِ موج چھےٚ نسلن ہٕنٛز معمار۔ یہِ اکھ خاتوٗن چھےٚ نسلن ہٕنٛز معمار تہٕ یہِ چھےٚ اُمتٕچ مربیہ۔ یِہے موج تہٕ یِہے خاتوٗن چھےٚ أکِس بچس ایٖمانٕچ گۄڈٕنِچ معلمہ، یۄس پننِس بچس یِم چیٖز چھےٚ ہیٚچھناوان۔ یِتھ کٔنۍ علماء عظام چھِ فرماوان، الأم أول معلمة للإيمان۔ یہِ موج چھےٚ ایٖمانٕچ گۄڈٕنِچ معلمہ۔ وأول مدرسة، یہِ چھےٚ گۄڈٕنیُک مدرسہٕ أمِس بچہٕ سٕنٛز آسان۔ امیُک خیال چھُ أکِس اِنسانس تیٚلی پٮ۪وان کہِ مےٚ گژھِ بچہٕ آسُن صلٲحیتن ہُنٛد مٲلِک، ییٚمہِ وقتہٕ أمِس اللہ تعالیٰ اولاد چھُ عطا کران۔ ییٚلہِ کہِ زن یہِ چیٖز چھُ أکِس شخصس کر سونٛچُن، ییٚلہِ یہِ شخص نکاح ژھارِ، ییٚمہِ وقتہٕ یہِ نکاح ژھارنہِ نیرِ، امی وقتہٕ چھِ علماء عظام ونان، تربیتُک، اصلاحُک گۄڈٕنیُک الخطوة الأولى، سۄ چھےٚ یہِ زِ کہِ ژٕ چُنزن پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ سۄ موج، یۄس مربیہ آسہِ، یۄس دیندار آسہِ۔ یِتھ کٔنۍ رِوایتن منٛز آمُت، تنكح المرأة لأربع۔ ژورِ قٕسمٕکۍ چیٖز وٕچھِتھ چھُ اکھ شخص أکِس مستوراتہِ سۭتۍ نکاح کرنہٕ خٲطرٕ تیار گژھان۔ ولمالها۔ گۄڈٕ چھُ یہِ شخص یہِ کیلکولیشن کران کہِ پگاہ کوتاہ ترِ مےٚ اَتھِ، أتھۍ بُنیادس پٮ۪ٹھ چھُ نکاح آسان، مالہٕ کِس بُنیادس پٮ۪ٹھ۔ دوٚیِم گوٚو ولحسبها، خاندان کِس بُنیادس پٮ۪ٹھ۔ ترٛیٚیِم گوٚو ولجمالها، کٲنٛسہِ ہٕنٛز خوٗبصوٗرتی وٕچھِتھ تٔمِس سۭتۍ نکاح کرنہٕ خٲطرٕ گژھان تیار۔ ژوٗرِم گوٚو ولدينها، کٲنٛسہِ بچی ہٕنٛز دیندٲری وٕچھِتھ، شرافت وٕچھِتھ، اکھ شخص أمِس بچی سۭتۍ نکاح کرنہٕ خٲطرٕ تیار گژھان۔ ییٚمِس صحابیَس یہِ حدیث مبارک فرماوان ٲسۍ، تٔمِس فرمووُکھ، فاظفر لذات الدين بذات الدين تربت يداك۔ ژٕ دِزِ تٔمِس مستوراتہِ ترجیح یۄس دیندار آسہِ۔ حتیٰ کہِ یِم امہِ پتہٕ الفاظ چھِ، یِمن چھِ أسۍ ترجمہٕ مٔنٛزۍ کران، چٲنۍ اتھٕ گٔیا گرد آلود۔ حتیٰ کہِ یہِ چھُنہٕ عربن ہُنٛد اسلوب کینٛہہ۔ یہِ ترجمے چھُنہٕ عربن ہُنٛد اسلوب، بلکہِ عرب ٲسۍ یہِ لفظ تمہِ وقتہٕ استعمال کران، ییٚمہِ وقتہٕ کُنہِ چیٖزُک تنبیہ اوس آسان کرُن، ییٚمہِ وقتہٕ شخصس کُنہِ چیٖزٕچ ترغیب ٲس آسان دِنۍ۔ علماء چھِ فرماوان، ألفاظ تجري بألسنة العرب ولا يريدون حقيقتها۔ یِم الفاظ ٲسۍ عرب استعمال کران، مگر مراد ٲس نہٕ امِچ حقیقت آسان کینٛہہ۔ مراد اوس مٔنٛزۍ آسان تنبیہ، مٔنٛزۍ تعجب، مٔنٛزۍ اوس یہِ چیٖز کلامس مؤکد تاکید پٲدٕ کران۔ یِمن معنن خٲطرٕ چھُ یہِ لفظ یِوان استعمال کرنہٕ۔ فاظفر بذات الدين تربت يداك۔ ژٕ گژھکھ امی سۭتۍ کامیاب۔ گوٚو کامیٲبی ہُنٛد گۄڈٕنیُک خطوہ چھُ أکِس شخصس، سُہ کرِ سۄ گرٕ واجیٚنۍ اختیار یۄس دیندار آسہِ، ییٚمِس اندر اللہ تعالیٰ ہن یِژھ ہِش صلٲحیت آسہِ عطا کٔرمٕژ۔ یِہے ہیٚکہِ أمۍ سٕنٛدِس بچس کیٛاہ کٔرِتھ پگاہ؟ الطفل ينشأ على ما يعوده المربي۔ یہِ بچہٕ چھُ نشو نما لبان ماجہِ ہٕنٛدِ کۄچھِ اندر۔ یہِ بنہِ تی ییٚمِس موج ونہِ۔ أمۍ سٕنٛز تربیت تہِ آسہِ تی۔ الأم أعظم الناس أثرا في تكوين عقيدة الطفل۔ بچہٕ سُنٛد یہِ عقیدٕ درست تہٕ رُت بناونہٕ خٲطرٕ چھُ ماجہِ ہُنٛد اکھ عظیٖم تریٖن کردار۔ وأخلاقه، بیٚیہِ أمِس بچہٕ سٕنٛدِ اخلاق بناونس منٛز۔ کیازِ کہِ لأنها أقرب الناس إليه في أول حياته۔ شروٗعچہِ زندگی اندر چھُ ساروی کھۄتہٕ نزدیٖک أمِس بچس یِہوٚے پنٕنۍ موج آسان۔ لہذا یِژھ موج، تیُتھ آسہِ یہِ بچہِ تہِ۔ گویا عقیدٕچ، رٕتہِ عقیدٕچ نشو نما چھِ أکِس شخصس پننی موج کران۔ أمۍ سٕنٛدۍ اخلاق، أمۍ سُنٛد عقیدٕ، یہِ چھےٚ أمِس موجی تشکیل دِوان۔ کیازِ ساروی کھۄتہٕ زیادٕ چھےٚ یِہوٚے موج ابتدٲئی زندگی تہٕ دورس اندر أمِس بچس نزدیٖک آسان۔ قال ابن القیم الجوزیہ، علامہ ابن قیم رحمۃ اللہ علیہ کران بیان، فرماوان، فمن اہمل تعلیم ولدہ، ییٚمہِ شخصن پننِس بچس تعلیٖم دِنہٕ نِش، فمن اہمل تعلیم ولدہ ما ینفعہ، سۄ تعلیٖم یۄس تٔمۍ سٕنٛدِ خٲطرٕ نفع بخش ٲس، دِژٕن نہٕ، فقد اساء الیہ غایۃ الاساءۃ، أمۍ کوٚر پننِس بچس سۭتۍ بڑٕ بُرٕ سلوک۔ یہِ چھُ ساروی کھۄتہٕ بُرٕ سلوک یِوان تصور کرنہٕ تہٕ ماننہٕ۔ الام مدرسۃ الطفل الاولی۔ یہِ موج چھےٚ بچہٕ سُنٛد گۄڈٕنیُک مدرسہٕ۔ وفی حجرہا تبنی شخصیتہ۔ أمۍ سٕے ماجہِ ہٕنٛدِ کۄچھِ اندر چھِ أمۍ سٕنٛز شخصیت رونما سپدان۔ و ایمانہ و اخلاقہ۔ بیٚیہِ أمۍ سُنٛد ایمان تہٕ بیٚیہِ أمۍ سٕنٛدٮ۪ن اخلاقن ہٕنٛز بُنیاد چھےٚ موج۔ یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ علی رضی اللہ تعالیٰ عنہ اتھ آیت مبارکہ کِس شرحس اندر فرماوان، علموہم و ادبوہم، پنٕنۍ بچہٕ ہیٚچھنٲوُکھ، بیٚیہِ دِیِو تِمن ادب۔ اور یہِ اثر چھُ واضح یہِ چیٖز کران زِ کہِ یُس یہِ گرٕ چھُ، یہِ چھُ تربیت گاہ آسان أکِس شخصس۔ اور امہِ تربیت گاہُک ساروی کھۄتہٕ، ییٚمِس اتھ سۭتۍ ساروی کھۄتہٕ زیادٕ وابستگی چھِ آسان، ییٚمہِ سٕنٛدِس کردارس ساروی کھۄتہٕ زیادٕ وابستگی چھِ آسان، سُہ گوٚو ماجہِ ہُنٛد کردار۔ یتھ گرس اندر موج رٕژ آسہِ، اتھ گرس اندر چھُ بچہِ تہِ رٕژ آسان۔ یِتھے کٔنۍ مول چھُ کامہِ اندر آسان، أمِس چھُ ذٔریعہٕ معاش تہِ تلاش کرُن۔ نمازِ متعلق آو وننہٕ کہِ نبی کریم صلی اللہ علیہ وسلم فرموو، مروا اولادکم بالصلاۃ، پننٮ۪ن بچن ٲسِو حکم کران نمازِ ہُنٛد، وہم ابناء سبع سنین، ییٚمہِ وقتہٕ تِم 7 وٕہٕرۍ آسنو آسان۔ تو بچہِ نمازِ ہٕنٛدِ عٲدی بناوٕنۍ، یہِ چھُ ماجہِ ہُنٛد کردار۔ کیازِ کہِ موجی چھِ زیادٕ سۭتۍ أمِس پننِس بچس آسان۔ انس ابن مالک رضی اللہ تعالیٰ عنہ اوس متعلق آمُت، پانے کران انس بیان، دپان، اتت بی امی الی رسول اللہ صلی اللہ علیہ وسلم، مےٚ ہسا آیہِ موج مےٚ ہٮ۪تھ نبی کریم صلی اللہ علیہ وعلی آلہ وسلم نِش۔ پتہٕ لٔج وننہِ، یا رسول اللہ، اے اللہ تعالیٰ سٕنٛدِ رسول، ھذا انیس یخدمک، یہِ حض چھُ انس، یہِ حض کرِ تُہنٛز خدمت۔ ام سلیم رضی اللہ تعالیٰ عنہا آیہِ پنُن نیٚچوٗ ہٮ۪تھ، کیازِ کہِ نبی کریم صلی اللہ علیہ وسلم نِش سُہ اوس ساروی کھۄتہٕ زیادٕ عظیٖم تربیت گاہ۔ بہرحال، یہِ چھُ ییٚمہِ چیٖزُک ثبوٗت زِ کہِ صالح ماجہِ یِم آسان چھِ، تِم چھِ پننٮ۪ن بچن علمی، ایمٲنی تربیت کرنُک شعوٗر تہٕ اہتمام کران۔ یہِ چھِ تِمے ماجہِ یِم دیندار ماجہِ چھِ آسان۔ ام موسیٰ علیہ الصلوۃ والسلام، موسیٰ علیہ الصلوۃ والسلام سٕنٛز والدہ، ییٚلہِ تٔمۍ سُنٛد کردار، ییٚلہِ تٔمۍ سُنٛد بھروسہٕ کائنات کِس رۄبس، تٔمۍ سُنٛد جذبہٕ سۭتۍ، سۄ ٲس ماجہِ ہٕنٛزٕے قربٲنی۔ وَأَوْحَيْنَا إِلَىٰ أُمِّ مُوسَىٰ أَنْ أَرْضِعِيهِ۔ اکہِ طرفہٕ اوس فرعون سُنٛد ظُلم، ستم، جبر، بیٚیہِ کہِ طرفہٕ یِہوٚے فرعون، يُذَبِّحُ أَبْنَاءَهُمْ وَيَسْتَحْيِي نِسَاءَهُمْ۔ یِہنٛدٮ۪ن بچن اوس ژھٕنان ذبح کٔرِتھ۔ اکھ گوٚو قتل کرُن، بیٛاکھ گوٚو لفظ چھُ قرآنن استعمال یہِ تہِ کوٚرمُت، سُہ اوس یِہنٛدٮ۪ن بچن ذبح نِوان کٔرِتھ۔ امہِ وقتہٕ ماجہِ ہُنٛد کردار، وَأَوْحَيْنَا إِلَىٰ أُمِّ مُوسَىٰ أَنْ أَرْضِعِيهِ۔ اللہ تعالیٰ ہن کوٚرنس الہام، دوٚپنس، چاناوُن پنُن بچہِ دۄد۔ وَلَا تَخَافِي وَلَا تَحْزَنِي۔ مہ بر پرواے، مہ ہےٚ غم، مہ گژھ پریشان۔ فَإِذَا خِفْتِ عَلَيْهِ، وۄنۍ ییٚلہِ بٲسی خوف کہِ فرعون سُنٛد فوج آو، فرعون آو، وۄنۍ وٲتۍ اسہِ قریب، فَأَلْقِيهِ فِي الْيَمِّ، ترٛاوُن پنُن یہِ بچہِ کتھ؟ دریابِ یمس۔ إِنَّا رَادُّوهُ إِلَيْكِ وَجَاعِلُوهُ مِنَ الْمُرْسَلِينَ۔ ژےٚ سۭتۍ وعدٕ، حتیٰ کہِ اکہِ طرفہٕ موج ییٖژاہ بٔڑ قربٲنی دِوان، بیٚکہِ طرفہٕ أمۍ سٕے ماجہِ سۭتۍ وعدٕ یِوان کرنہٕ کہِ أسۍ واتناوون بیٚیہِ ژےٚ نِش۔ مگر تمہِ وِزِ ٲسی أمِس اللہ تعالیٰ ہن اکھ عظیٖم منصب، اکھ عظیٖم مقام عطا کوٚرمُت، سُہ گوٚو پیغمبری ہُنٛد مقام۔ مگر یہِ قربٲنی دِنہٕ واجیٚنۍ ٲس موجی۔ حتیٰ کہِ موج گٔے ییٖژ پریشان، تٔمۍ لاجے کرٛٮ۪کہٕ دِنۍ، تٔمۍ لاجو لوٗکن یہِ ونُن، مےٚ ترٛوو پنُن لڑکہٕ۔ تٔمۍ ہیژیو لوٗکن یہِ سِر ونُن۔ مگر اللہ تعالیٰ کرن بیان، لولا أن ربطنا على قلبها، اگر نَے أسۍ دِلس گنٛڈ ترٛاوہوس۔ ماجن ہُنٛد چھُ کردار روٗدمُت، خواتیٖنن ہُنٛد چھُ قائدیٖنن متعلق اکھ کردار اکھ روٗدمُت۔ اُمِ مالک رحمت اللہ علیہ، امام مالک رحمت اللہ علیہ ٲس پنٕنۍ والدہ ونان، دپان ٲسٕس، اذهب إلى ربيعة، ربيعة بن رأي، نیر سا گژھ تٔمِس عٲلمس نِش، فتعلم من أدبه، گۄڈٕ ہیٚچھ زِ تٔمۍ سٕنٛدِ ادبہٕ اندر۔ ییٚلہِ یہِ موج أکِس بچس ٲس تلقیٖن کران، قبل علمه، علمہِ برونٛٹھ ہیٚچھ زِ گۄڈٕ کیٛاہ؟ أمِس پننِس اُستادس نِش ادب۔ امام مالک رحمت اللہ علیہ سٕنٛز عظیٖم تریٖن شخصیت، مگر اتھ عظیٖم تریٖن شخصیتس پٔتۍ کِنۍ چھِ تٔمۍ سٕنٛز والدہ، ییٚمۍ پننِس بچس تلقیٖن کوٚر، ییٚمۍ پننِس بچس متعلق یہِ قربٲنی تہِ دِژ، چون خرچہٕ پکنٲوِ چٲنۍ موج، مگر ژےٚ چھُے علم ہیٚچھُن۔ الأم أول مدرسة في حياة الإنسان۔ انسان سٕنٛزِ زندگی اندر گۄڈٕنیُک مدرسہٕ أکِس شخصس، سۄ گٔے موج۔ رب العزت فرماوان، وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ۔ والدینن متعلق اللہ تعالیٰ سُنٛد وصیت أمِس انسانس۔ مگر امہِ پتے، حَمَلَتْهُ أُمُّهُ وَهْنًا عَلَىٰ وَهْنٍ۔ یہِ موج ٲسٕے تمہِ وقتہٕ بڑٕ مشقتن تہٕ پریشٲنین اندر، ییٚلہِ اتھ رحمس منٛز اوس آس۔ یہِ ٲسٕے پریشٲنین ہٕنٛز بڑٕ شکار، پریشٲنین پٮ۪ٹھ پریشٲنی۔ مگر سۭتۍ پزِ یہِ کتھ تہِ یاد تھاوٕنۍ، والدینن ہُنٛد ذکر چھُ شروعس منٛز، مگر امہِ پتہٕ چھُ ماجہِ ہٕنٛدِ مشقتُک ذکر۔ کیازِ کہِ بچہٕ سٕنٛزِ شخصیتٕچ بُنیاد چھےٚ یِہے موج آسان۔ یہِ چھِ شخصیت بناونس اندر اکھ عظیٖم تریٖن کردار أمِس شخصس آسان۔ علامہ ابو الفرج عبد الرحمن ابن جوزی رحمۃ اللہ علیہ، تقریباً چھُ أمۍ ہر کُنہِ فنس پٮ۪ٹھ قلم تُلمُت۔ یہِ چھُ أکِس جایہِ لیکھان، الأم أصل الصلاح، یۄس یہِ موج چھےٚ، یہِ چھےٚ اصلاحُک اصل، والفساد في الولد، بلکہ فسادُک تہِ چھےٚ یِہے اصل۔ کٔمِس؟ پننِس بچس متعلق۔ المرأة الصالحة صانعة القادة والعظماء۔ عظیٖم ماجہِ، صالح ماجہِ، تِم چھِ تیار کران عظیٖم قائدیٖنن تہٕ عظیٖم تریٖن لوٗکن۔ یِتھ کٔنۍ نبی کریم صلی اللہ علیہ وسلم فرمو، الدنيا كلها متاع، دنیا چھُ سورُے سامان، وخير متاع الدنيا المرأة الصالحة، مگر امہِ دُنیاہُک بہتریٖن سامان چھُ نیک مستورات۔ کیازِ یِہے نیک مستورات، علماء، قائدیٖنن ہٕنٛز کامیٲبی پٔتۍ کِنۍ یُس راز چھُ، سُہ راز چھُ یِمنٕے ماجن تہٕ خواتیٖنن ہُنٛد آسان۔ علماء عظام فرماوان، تاریخس منٛز اکثر مرد چھِ أسۍ وٕچھان، تِہنٛز شہرت چھےٚ برونٛٹھ کُن یِوان، مگر یۄس ماجن ہٕنٛز تربیت تہٕ کردار چھُ آسان، سُہ چھُ روزان کتھ منٛز؟ سُہ چھُ پردسٕے منٛز روزان۔ یِتھ کٔنۍ موسیٰ علیہ الصلوۃ والسلام سٕنٛدِ والدٕ ہُنٛد مےٚ ذِکر تۄہہِ برونٛٹھ کنہِ ذِکر کوٚر۔ وراء كل رجل عظيم امرأة عظيمة۔ أکِس عظیٖم تریٖن قائدس، یُس مصلح آسہِ، ذمہٕ دار آسہِ، تٔمِس پٔتۍ کِنۍ چھا اکھ عظیٖم تریٖن کردار أمِس خاتوٗنہِ ہُنٛد آسان۔ خدیجہ رضی اللہ عنہا، کِتھ کٔنۍ نبی آخر الزمان صلی اللہ علیہ وعلی آلہ وسلمن دلاسہٕ دِوان، ییٚلہِ گۄڈٕنیُک وحی چھُ یِوان۔ تھوڑا بامبرے پیغمبر کریم صلی اللہ علیہ وعلی آلہ وسلم۔ کِتھ کٔنۍ آیہِ دلاسہٕ دِنہِ، كلا والله لا يخزيك الله أبدا۔ ہرگز نہٕ واللہ، اللہ تعالیٰ ترٛاوِ تۄہہِ بے یار و مددگار۔ رۄب کرِ نہٕ تۄہہِ بے عزت۔ امہِ پتہٕ حوصلہٕ۔ ژےٚ حض چھُے اللہ تعالیٰ ہن کردار کوٚرمُت عطا۔ ژےٚ حض چھُے اللہ تعالیٰ ہن صفات کٔرمٕتۍ عطا۔ وإنك لتصل الرحم وتصدق الحديث۔ ژٕ حض چھُکھ رشتہٕ واٹن وول پیغمبر۔ ژٕ حض چھُکھ پننِس گفتارس اندر تہِ پٔزیور پیغمبر۔ یہِ چھُ کردار أکِس خاتوٗنہِ ہُنٛد، أکِس مصلح، قائد تہٕ پیغمبرس آسان۔ سۄ گٔے خدیجۃ الکبریٰ رضی اللہ عنہا۔ بہرحال، حوصلہٕ دِنہٕ واجیٚنۍ گۄڈٕنِچ شخصیت نبی آخر الزمان صلی اللہ علیہ وسلمن گرٕ واجیٚنۍ۔ امام ذہبی رحمۃ اللہ علیہ کران بیان، كانت من أكمل نساء العالمين۔ عالم تہٕ دنیا اندر کامل ترین مستوراتو اندر ٲس اکھ مستورات کۄس؟ خدیجہ رضی اللہ عنہا۔ اور اتھ سۭتۍ سۭتۍ اسماء بنت ابی بکر، اسماء بنت ابی بکر رضی اللہ عنہا، ودور المرأة في نصرة الدعوة۔ کِتھ کٔنۍ تٔمۍ سُنٛد مدد؟ ییٚمہِ وقتہٕ غارِ ثورس اندر دشمنن ہُنٛد جال بچھٲیِتھ ابو بکر صدیق نبی آخر الزمان صلی اللہ علیہ وسلمن کھٮ۪ن تہٕ چٮ۪ن واتناوان، حتیٰ کہ یہِ اوس انتہٲئی خطرناک موقعہٕ تمہِ وقتہٕ، اور یہِ ٲس خطرناک خدمت۔ مگر اسماء پننہِ جانُک پرواہ نہٕ کران، پننہِ جانُک پرواہ نہٕ کران، بلکہ کیٛاہ؟ پنُن پان مشقتس اندر تہٕ پریشٲنی اندر ترٲیِتھ أکِس کامیاب تریٖن انسانس ساتھ دِوان۔ علامہ ابن کثیر، عماد الدین ابن کثیر کران بیان، وكان لها من المواقف المشهورة ما يدل على قوة إيمانها۔ ان کے ایسے مشہور کارنامے ہیں جو ان کے مضبوط ایمان پر دلالت کرتے ہیں۔ عورت اگر دین کی خدمت کا جذبہ رکھے تو وہ امت کی تاریخ بدل سکتی ہے۔ حقیقت چھِ یِہے، ہر کامیاب تہٕ ہر عظیٖم شخص سٕنٛزِ کامیٲبی اندر چھےٚ اکھ عظیٖم موج، اکھ عظیٖم خاندارِنۍ، اکھ عظیٖم مربیہ، أمۍ سُنٛد چھُ اکھ اہم حصہٕ آسان۔ الأم مدرسة إذا أعددتها۔ ییٚلہِ ژٕ تیار کران یہِ موج چھے مدرس، أعددت شعبا طيب الأعراق۔ یہِ چھنہٕ کران أکِس انسانس تیار کینٛہہ، بلکہ یہِ چھےٚ کران بہتریٖن قومن تیار۔ ییٚمہِ وقتہٕ یہِ خاتوٗن رٕژ آسہِ۔ امام شافعی رحمۃ اللہ علیہ متعلق آمُت، أمۍ سٕنٛزٕے پانے ونان امام شافعی رحمۃ اللہ علیہ، محمد بن ادریس المعروف بامام شافعی، توفي أبي، مےٚ گُزریو والد، وأنا صغير، بہٕ اوسُس لۄکُٹ، بہٕ اوسُس وُنہِ بچپنسٕے منٛز، مگر فربتني أمي، میٲنۍ تربیت کٔر میانہِ ماجہِ۔ امام شافعی رحمۃ اللہ علیہ علمُک اکھ سرمایہِ، مگر پٔتۍ کِنۍ اوس کٔمۍ سُنٛد اتھٕ؟ پٔتۍ کِنۍ اوس والدہ سُنٛد اتھٕ۔ ماجہِ ہُنٛد کردار، امام شافعی رحمۃ اللہ علیہ سٕنٛز علمی عظمت، اتھ پٔتۍ کِنۍ أمۍ سٕنٛزِ ماجہِ ہٕنٛز قربٲنی۔ امام بخاری رحمۃ اللہ علیہ، اگرچہ اتھ واقعس متعلق کینٛہہ علماء کتھ تہِ چھِ کران کہ شروعس اندر، بچپنس اندر، لۄکچارس اندر سپُد آما أچھن ہُنٛد تکلیف امام بخاری صٲبس۔ محمد بن اسماعیل البخاری، ابو عبداللہ ییٚمِس کنیت ٲس۔ اللہ تعالیٰ ہن دیُت یہِ محدث یتھ امتس، مگر پٔتۍ کِنۍ ٲسۍ أمۍ سٕے ماجہِ ہٕنٛدۍ دعا، یۄس پننِس بچس بار بار یہِ دعا ٲس کران کہ کہ اللہ تعالیٰ کٔرِن یہِ تکلیف أمۍ سُنٛد دوٗر۔ کبھی ایک ماں کی دعا پوری امت کو ایک عظیم محدث عطا کر دیتی۔ یہِ اوس ماجن ہُنٛد کردار۔ كانت ام سفیان، ام سفیان، سفیان ثوری رحمۃ اللہ علیہ سٕنٛز والدہ، پننِس نیٚچوِس ونان، دپان چھس، "انا اکفیک بمغزلی"، ژٕ کر علم حٲصِل، مگر خرچی دی موج، کمایہِ چٲنۍ موج۔ ایک ماں کی قربانی نے امت کو امام سفیان ثوری دے دیا۔ ییٚلہِ أکِس خاتوٗنہِ ہُنٛد کردار اوس۔ عبداللہ بن مبارک رحمۃ اللہ علیہ متعلق آمُت، "من صلحت سریرته صلحت علانیته"۔ اتھ عظیم قولس چھِ مناسبت، دپان عظیم خواتین یِم آسان چھِ، تِم چھِ مردن پننٮ۪ن گرن اندر باطنی کیٛاہ؟ اصلاح کران۔ اصلاح کرنُک ذریعہ بنان تِم مستورات۔ یِم پننٮ۪ن خاندارن ونان آسہٕ، دپان آسکھ، "تُہۍ زیٖنِو، کمٕے تہِ ٲسِن، فقیٖری پیٚیِن تُلٕنۍ، مگر ہٮ۪س کٔرِتھ یِنہٕ اَسہِ حرام کھیٛاناونکھ۔" امہِ سۭتۍ ٲسۍ مرد دوٗر روزان۔ اللہ تعالیٰ ہن کوٚر تِمن اصلاح عطا۔ عمر بن عبدالعزیز رحمۃ اللہ علیہ سٕنٛز گرٕ واجٮ۪نۍ فاطمہ بنت عبد الملک، عظیم حکمرانس پٔتۍ کِنۍ زاہدہ، صالحہ گرٕ واجٮ۪نۍ تٔمِس اللہ تعالیٰ ہن کٔرمٕژ عطا۔ عورت چھِ، مستورات چھِ آسان، یہِ چھِ ایمانٕچ محافظ تہِ آسان۔ آسیہ، فرعون سٕنٛز گرٕ واجٮ۪نۍ، "رب ابن لی عندک بیتا فی الجنہ"۔ اللہ تعالیٰ دعا کران، "ربا، مےٚ بناو جنتس اندر پانس نِش گرٕ۔" کبھی ایک عورت پورے ظالم نظام کے مقابلے میں ایمان کی علامت بن جاتی ہے۔ یہِ چھُ خواتینن ہُنٛد کردار آسان۔ رب ام صالحہ، رب ام صالحۃ، کۭژاہ تِم ماجہِ، اخرجت للامۃ عالما، یِمو امتس علماء دِتۍ، یِمو امتس مصلحین دِتۍ، یِمو امتس مربی دِتۍ۔ مگر یہِ اوس یِمن خواتینن ہُنٛد کردار، یہِ اوس یِمن ماجن ہُنٛد کردار۔ معاویہ بن قرہ رحمہ اللہ، یِمن متعلق آمُت، "ما اصلح الآباء ابناءهم بمثل صلاح امهاتهم"۔ مٲلۍ چھِنہٕ تیٖژ تربیت کٔرِتھ ہٮ۪کان پننٮ۪ن بچن کینٛہہ، کیازِ مالٮ۪ن چھُ وقت کم آسان، تِمن چھُ ذریعہ معاش تہِ آسان، باقی ذمہٕ دٲری تہِ آسان۔ "ما اصلح الآباء ابناءهم بمثل صلاح امهاتهم"۔ تِم چھِنہٕ ہٮ۪کان ماجن ہِش تربیت پننٮ۪ن بچن دِتھ کینٛہہ۔ فصلاح الام بدایۃ صلاح الامہ۔ ماجن ہٕنٛز یہِ شروٗعٕچ تربیت، یہِ چھےٚ اُمتٕچ تربیت آسان۔ ماں کی اصلاح کہیں امت کی اصلاح کی بنیاد ہوا کرتی ہے۔ والبلد الطیب یخرج نباته بإذن ربه۔ سورہ اعرافس اندر اللہ تعالیٰ کران بیان، پاکیزٕ زمین اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ عمدٕ پٲداوار دِوان، زراعت دِوان۔ کینٛہہ علماء عظام چھِ بیان کران، امِچ نسبت ہسا چھِ ماجہِ کُن۔ یۄس صالح مستورات آسہِ، یۄس دیندار مستورات آسہِ، سۄ مستورات ہسا چھِ، تٔمِس نِش ہسا چھُ اللہ تعالیٰ اَسہِ قائدین عطا کران، عظیم شخصیت عطا کران، علماء عظام عطا کران۔ اصلاح الام بناء الامہ، ماں کی اصلاح امت کی تعمیر ہے۔ وفسادها هدمها، اور ماجہِ ہُنٛد فساد چھُ امتٕچ تباہی۔ ییٖتِس کالس نہٕ أمِس خاتوٗنہِ ہُنٛد کردار اتھ معاملس اندر آسان چھُ۔ بہرحال، ییٚمۍ تہِ اتھ چیٖزس متعلق تیوٗت دھیان دیُت نہٕ کینٛہہ، یۄس تٔمۍ سٕنٛز تربیت چھِ آسان، سۄ چھَنہٕ تِژھ رٕژ تربیت آسان کینٛہہ۔ مٔنٛزۍ چھِ اَکہِ طرفہٕ واریاہ مرد آسان، علماء عظام کران بیان، بیٚیہِ طرفہٕ اَکٲے بچی، اَکٲے خاتوٗن، تٔمِس نِش چھِنہٕ ہُم تیٖتۍ مرد مُجرا آسان کینٛہہ۔ شروع کِس زمانس منٛز ییٚلہِ ژٕ وٕچھکھ، تاریخ چھِ لیکھان کہ اول شخص ییٚمِس شخصس تدوین حدیثُک معاملہٕ آو پُشراونہٕ، اکھ گوٚو حدیثس پٮ۪ٹھ نظر آسٕنۍ، حدیث یاد آسٕنۍ، بیٛاکھ گوٚو حدیثس تدوینی شکل دِنۍ۔ تدوینی شکل مطلب گوٚو حدیث کرٕنۍ قلم بند پننہِ قلمہٕ سۭتۍ۔ سُہ اوس امام زہری رحمۃ اللہ علیہ۔ مگر أتھۍ زمانس منٛز عمر بن عبدالعزیز رحمۃ اللہ علیہ پننِس اتھ کم دورس اندر یہِ عظیم ترین کٲم کہ اکہِ طرفہٕ آو یہِ معاملہٕ سپرد کرنہٕ کٔمِس؟ أمِس تھدِس امامس۔ اول من دون العلم چھِ تاریخ لیکھان۔ اول من دون العلم، علماء عظامو اندرٕ اول ترین شخص ییٚمۍ حدیث کٔرۍ قلم بند، سُہ اوس یِہوٚے امام زہری۔ مگر بیٚیہِ طرفہٕ ٲس أتھۍ زمانس منٛز ییٚمہِ اُمتٕچ بچی، ییٚمہِ سٕنٛدِ ماجہِ ہٕنٛز تربیت پٔتمہِ سایڈٕ ٲس، اتھ پٔتۍ کِنۍ ماجہِ ہُنٛد کردار اوس، سۄ گٔے عمرہ بنت عبد الرحمن۔ عمرہ بنت عبد الرحمن۔ ییٚلہِ عمر بن عبدالعزیزن حکم کوٚڑ پننِس زمانس منٛز کہ یِمے زٕ ہسا چھِ تدوینِ حدیثس پٮ۪ٹھ یِوان کیٛاہ کرنہٕ؟ متعین کرنہٕ۔ گوٚو معیار اوس برابر۔ اکہِ طرفہٕ اوس عٲلم، بیٚیہِ طرفہٕ ٲس عالم مستورہ۔ یِتھ کٔنۍ عٲلمس پٔتۍ کِنۍ ماجہِ ہُنٛد، خواتیٖنن ہُنٛد کردار چھُ، یِتھے کٔنۍ چھُ سانٮ۪ن رٕژن ہمشیرن ہُنٛد، تِہنٛزن ماجن ہُنٛد کردار تہِ آسان۔ جمعیت اہل حدیث جموں و کشمیرُک عظیم ترین دیُت۔ اکہِ طرفہٕ چھُ الکلیۃ السلفیہ للبنین، بیٚیہِ طرفہٕ چھُ الکلیۃ السلفیہ للبنات۔ یہِ چھُ اللہ تعالیٰ سُنٛد فضل، یہِ چھُ رۄب سُنٛد خٲر۔ تقریباً 800 بچی سٲنِس اتھ کلیس اندر تعلیٖم حٲصِل کران۔ اور ییٚمِچ بُنیاد از پیٚیہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ، سۄ آسہِ یِژھٕے ہِش عظیم ترین کڑی۔ اللہ تعالیٰ کٔرِن اسہِ صالح خواتین تہِ عطا، صالح ہمشیر تہِ عطا۔ اور تیٖژ چھنہٕ اصلاحس اندر مردٕ سٕنٛز کٲم آسان گرن اندر، ییٖژاہ کٲم سانہِ یِم ماجہِ، سانہِ یِم ہمشیر کٔرِتھ چھِ ہٮ۪کان۔ عرشہِ وٲلِس رۄبس کُن کرو دعا۔ عرشہِ والہِ رۄبا، یہِ سانہِ زبٲنۍ رُت درٛاو، تتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ یُس سانہِ زبٲنۍ غلط درٛاو، رۄبا، سُہ مٹاو سانیو ذہنو أنٛدرٕ۔ رۄبا، سانٮ۪ن بڑٮ۪ن گۄنہن کر مغفرت، سانٮ۪ن لۄکٹٮ۪ن گۄنہن کر مغفرت۔ رۄبا، یُس ییٚمہِ عالمہٕ درٛاو، والُن پننِس رحمتس۔ رۄبا، مغفور و مرحوم کرُکھ، لرِ لرِ کرُکھ جنت عطا، مشرف دیدار کرُکھ۔ یہِ وننس دپنس اندر غلطی گٔے، سُہ مٹٲیِن اللہ تعالیٰ سانیو ذہنو أنٛدرٕ۔ بارك الله لنا ولكم في القرآن العظيم، ونفعنا وإياكم بالآيات والذكر الحكيم. إنه تعالى جواد كريم، ملك بر رب رؤوف رحيم.